خاص مرحوٗم سٕنٛدِس روحس کرہو ہدیہ آغہٕ سید محمد فضل اللہ یِکوَٹہٕ پانٛژھ مرتبہٕ صلوات۔ وقت چھُ واریاہ کم۔ یتھ بنیا کینٛہہ؟ 5 بجے یا یِم زٕ اورٕ چھِ بِہِتھ، جان وَنو نزدیٖک یِیِو۔ کٔرِو تشریٖف، تعظیٖم پننِس مولاہَس امام حسینس۔ اتھ کٔرِو توٗرۍ کُن نگاہ۔ سۄے وَنہِ پاکِ الہ۔ ذاکرین، اَمہِ مضموٗن کِس مصنفس، تُہنٛدٮ۪ن سانٮ۪ن امواتن سان مغفرت۔ یہِ چھُ وقت بار بار قرآن تہِ بوزان تہِ۔ جبرائیل کران دعا، یا رب استدعا، بدرگاہ پروردگار معبودا مےٚ ہاو تہٕ یہِ دُنیاہُک آبے کتہِ یِوان۔ پرٛژھے چھِ مےٚ اَتہِ کیٛاہ پَرُن؟ یِم بجے 5 تہِ۔ خٲلی پَکناوو وۄنۍ یہِ آب۔ جبرائیلس آو حُکم، نیر، ژٕ گژھ فراتس کُن، ژٕ اَنی پانے کتہِ چھُ آبُک منبع۔ ییٚلہِ واتان چھُ یہِ پیکے اِلٰہ گوٚو جبرائیل دروازس نِش ووت، اَتہِ وُچھُن بُستان گوٚو باغ، باغ اکھ وُچھُن، اَتھ دیوار أنٛدۍ أنٛدۍ، یہِ دیوار مُزین کوٚرمُت خدایَن لالو جوٲہِراتو سۭتۍ۔ امرِ پروردگار آس اَتھ اندر۔ اے جبرائیل، اَتھ اندر۔ تہٕ اندر ژاو جبرائیل، اَتہِ وُچھُن اشجار۔ یہِ چھُ عربی پٲٹھۍ اشجار گٔے کُلۍ۔ کُلٮ۪ن پٮ۪ٹھ جانور۔ اَکہِ لنجہِ یِوان، بیٚیِس لنجہِ بیٚہان۔ اَکہِ لنجہِ یِوان، بیٚیِس لنجہِ بیٚہان۔ اما بولان، أمۍ کیُتھ کانہہ یِم کیٛاہ پران؟ اَتہِ بوٗزُن یِم پران مدحِ پنجتن پاک علیہ السلام۔ مدحِ آیات پران۔ امرِ خداس، اے جبرائیل، پکھ نزدیٖک، پکھ، پکھ برونٛہہ برونٛہہ، وُنی وُچھکھ آب کتہِ چھُ یِوان دُنیاہس۔ یُتھُے نزدیٖک کُن پہن ووت، اتہِ وُچھُن اورنگ، اتہِ وُچھُن اورنگ گوٚو تتھ سریرا وُچھُن۔ امرِ پروردگار آو کھس أتھۍ سریرس پٮ۪ٹھ۔ یہِ چھُس بہٕ شعر اکھ پران زبٲنی۔ یس خدا کٔرِنَے مغفرت۔ کیٛاہ چھُے ووٚنمُت اے مصنف؟ یُتھُے اَتھ سریرس پٮ۪ٹھ کھوٚت، اَتہِ وُچھُن پردٕ اکھ استبرقُک۔ اَمی پردٕ تٔلۍ نوٗرٕ گُلہٕ آویزان۔ پانٛژھ کۄلہٕ، پانٛژھ نہرٕ، یِم وسان یِمو پانٛژو مُشتہِ مُبارکو مٔنٛزۍ سریٖر تیٚلہِ نیران۔ یِتھِس جبرائیلس چھُنہٕ وُنہِ پَے کہِ نوٗرٕ گُل کیٛاہ چھُ یہِ کُل۔ اَدٕ تیٚلہِ کَرِ سُہ ووٚنو سٲری ہیٚتو وردوان۔ آز چھِنہٕ یِمَن کرٛیکہٕ پَرنہٕ یِوان کینٛہہ۔ اَتہِ روزِ یِمَن جوانَن پَے۔ آز چھِ تھوٚد وۄتھان واقعہ وَنان، پَتہٕ پَران مِصرِ کینٛہہ۔ یِمو چھِ ذخیٖرٕ یِمو جنتیو سانہِ باپتھ تھٲومٕتۍ۔ برخاست گژھِ پَرُن، کرٛیک گژھِ پَرٕنۍ، نِشست گژھِ پَرُن، تاکہِ اَسہِ تَرِ فِکرِ یِمو جنتیو کیٛاہ چھُ تھوٚومُت سانہِ باپتھ۔ أتی روزِ یِمن جوانن تہِ پَے مضموٗن کیٛاہ گوٚو۔ اَدٕ کَرِ ؤنِو بدرگاہ التجا۔ کٔرِو معلوٗم منبع۔ احوالے۔ کرتم جناب علی مرتضیٰ علیہ السلام۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یِہوٚے آب کھٮ۪وان دُنیہٕکۍ لوٗکھ، یِہوٚے آب کھٮ۪وان حیوان، طیور، درندٕ، پرندٕ، چرندٕ۔ تو معلوم سپُد سارنٕے ہٕنٛز زندگی تہٕ نشو و نما چھُ أتھۍ دستِ مبارکس منٛز، در دستِ مولائے مطلق کیان جناب علی مرتضیٰ علیہ السلام۔ اللهم صل على محمد وآل محمد۔ یہِ گوٚو آبِ دُنیا، وۄنۍ کَڑہو اَتھ نٮ۪بر کَمو۔ مگر ییٚلہِ پھٕٹِتھ پَتہٕ یہِ گژھ، یِہوٚے مولا علی مرتضیٰ اَسہِ پگاہ کۭتیاہ سیر آبِ کوثر۔ یِہوٚے دستِ مبارک کٔرۍتن سیر آبِ کوثر۔ تُہٕنٛدِ غلامَے تہِ کیٛاہ چھِ حالت بگوش۔ اللهم صل على محمد۔ آز چھَنہٕ مےٚ سۄ ہٮ۪مت۔ یہِ چھِ فاطمہ، جناب فاطمہ زہرا سٕنٛز نظر۔ نتہٕ چھَنہٕ مےٚ ہٮ۪مت سُہ پرٛٲنۍ پٲٹھۍ مضموٗن پَرٕنۍ۔ تۄہہِ کیٛاہ وَنو، زُو کِنۍ چھُس نہٕ ٹھیٖک سے۔ اَکہِ حِسابہٕ زُو سورُم، مگر وۄمید چھَم جناب فاطمہ زہرا۔ اکھ آس امام حسین امار یور، بیٚیہِ أمِس مرحوٗمس کرو ییٚتٮ۪تھ أسۍ تہِ پنُن ہدیہٕ پیش، بیٚیہِ یِمن مومنن ہُنٛد کرو ییٚتٮ۪تھ مُلاقات۔ نتہٕ چھُم نہٕ ہٮ۪مت اورٕ یورٕ نیرنس پکنس۔ خدا کٔرۍنو یِہِنٛدۍ چھِو چونٮ۪ن آبا و اجدادن تہِ مغفرت۔ اگر تکلیف گژھیو نہٕ، أسۍ دِمہو لیکن صدا۔ ونان یہِ خبر لٔج بہٕ جگرس صبر۔ ونان یہِ خبر لٔج بہٕ جگرس تبر، خاکا ملوٗم۔ تیٚلہِ تہِ آسہِ فاطمہ زہرا تہِ خاک بٔنِتھ۔ خاک بٔنِتھ۔ ونان یہِ خبر لٔجمٕژ جگرس تبر۔ ملنا ؤنِو، ملنا۔ یاد آو کربلُک تتہِ آو یِمنا۔ وُچھتو بے وفا یہِ دُنیا چھُ۔ یس امام حسینُن باو، یہِ بوزوٕے بخشان دُنیاہس۔ درٛایو کٕہٕنۍ امام حسین منٛگنہِ دٔریاسو ترٛیش پٮ۪ٹھ۔ ییٚلہِ ؤنِو بَلاے، ییٚلہِ ؤنِو آب، بَلاے اَتھی ییٖزِ کیچھر، آبَس ییٖزِ کیچھر۔ اما دیُت آسمہٕ قطرہ۔ تیٲری کران، تیٲری کران نیرنٕچ۔ جناب زینبن تھٲے پنٕنۍ قبر تیار۔ فرموو امام، فرموو امام حسینن، روٚٹ شبِ عاشورا، دوٚپُن، علم ہٮ۪تھ روٗد بستر۔ اَکہِ طرفہٕ تھوٚوُن علی اکبر، بیٚیہِ طرفہٕ تھوٚوُن علی شہزادٕ قاسم، علی اصغر روٚٹُن کۄچھہِ منٛز۔ یا عباس، راتھ ہیٚژٕن سوزٕنۍ، تیٲری کَرٕنۍ نیرنٕچ۔ جناب زینبس پیٚیہِ نظر۔ وُچھ ییٚلہِ جناب زینبن، ووے مرنہٕ سان۔